تو 25 دسمبر کو کچھ بچوں نے اس میں پارٹیسپیٹ کیا، قریباً قریباً 40 بچوں نے اس میں ایگزام دیا، پارٹیسپیٹ کیا۔ تو اس میں ہم نے کچھ انعامات رکھے تھے، پانچ پوزیشن رکھی تھی، first, second, third, fourth and fifth position. تو جن بچوں نے اس میں پارٹیسپیٹ کیا تو 40 بچے آئے تھے اور خدا کے فضل و کرم سے 40 بچوں نے اس میں پارٹیسپیٹ کیا۔ تو اس کا رزلٹ بھی ہم نے ڈکلیئر کیا ہے۔ تو یہ جو پروگرام ہم نے کیا تھا، یہ کوئز کو ہم نے حلقہ بیہامہ کے حوالے سے کیا تھا۔ ادارہ تو ضلع کا ہے، مگر جو پروگرام ہوا تھا یہ کوئز کمپٹیشن، اصول ثلاثہ کا بک ہم نے رکھی تھی اس میں، تو اس کا جو پیپر بھی نکالا تھا وہ حلقے نے ہی نکالا تھا، حلقے بیہامہ، جمعیت اہل حدیث ضلع گاندربل حلقہ بیہامہ۔ تو 40 بچوں نے پارٹیسپیٹ کیا تھا۔ دور دراز علاقوں سے کچھ بچیاں آئی تھی، کچھ بچے آئے تھے جنہوں نے اس ایگزام میں پارٹیسپیٹ کیا۔ تو اللہ کے فضل و کرم سے اس کا رزلٹ بھی ہم نے نیٹ پہ بھی ڈالا ہے اور کچھ سائٹس پہ بھی ڈالا تھا۔ تو آج ہم اس کا، انشاءاللہ، آج ہم اس پروگرام کا اناؤنس کریں گے کہ جن بچوں نے اس ایگزام میں کامیابی حاصل کی۔ تقریباً اس میں ہم نے 60 سوال نکالے تھے۔ کتنے؟ 60 سوال پہ پیپر مشتمل تھا۔ اور اللہ کے فضل و کرم سے سارے کے سارے جو بھی بچے تھے، 50 سے اوپر آئے تھے، یعنی 50 سے اوپر ہر ایک بچے نے سوال کیے تھے، 50 سے اوپر۔ تو بہت اچھی کارکردگی دکھائی۔ تو ہمارے لیے یہ کہنا بہت دشوار ہے اور ہمارے لیے بہت مشکل ہوا جب ہم نے پیپرز کی مارکنگ کی، تو ہم یہ ڈیسائیڈ نہیں کر پا رہے تھے تھرڈ کون آئے گا، فورتھ کون آئے گا۔ وہ ہر ایک چیز ہم نے دیکھا، ان کا رسم الخط دیکھا، ان کی لکھائی دیکھی اور ان کا ویژن دیکھا کہ جس بچے نے سوال کا جواب لکھا ہے، میں نے وہاں اگر اصول ثلاثہ کے اس بک کے مطابق لکھا تھا، اس حوالے سے ہم نے سیکنڈ، تھرڈ، فرسٹ پوزیشن نکالی ہے۔ تو اللہ کے فضل و کرم سے پانچ پوزیشن ہمارے پاس آئی ہیں آج، جنہوں نے اس ایگزام میں کیا کی، کامیابی حاصل کی ہے۔ اور سب سے پہلے ہم اس ایگزام میں جس نے ففتھ پوزیشن حاصل کی ہے، اس کو اناؤنس کریں گے یہاں پر، ٹھیک ہے نا؟ تو اللہ کے فضل و کرم سے جس نے اس ایگزام میں ففتھ پوزیشن حاصل کی ہے، اس کا نام ہے تابش نور۔ تابش نور، کلیپس کی ضرورت نہیں ہے۔ اللہ اکبر۔ البتہ صرف ہم کہیں گے ماشاءاللہ، ٹھیک ہے نا؟ ففتھ پوزیشن جس نے حاصل کی اس ایگزام میں، وہ ہے تابش نور۔ تو وہ یہاں پر ہے موجود۔ چلو، ماشاءاللہ۔ تو محترم فاروق احمد جو ہمارے یہاں پر مرکز العلوم الشرعیہ کے چیئرمین ہیں، محترم فاروق احمد پرہ صاحب، تو اس سے یہ اپنے انعام حاصل کریں گے انشاءاللہ۔ محترم تابش نور۔ جو فورتھ پوزیشن ہے، جس نے اس ایگزام میں فورتھ پوزیشن حاصل کی ہے، وہ ہے محترم مہجور احمد راتھر۔ وہ اہن میں رہتے ہیں، ایک بچہ ہے، ہماری درسگاہ میں پڑھتا تھا پہلے، تو اس وقت وہ یہاں پر آ نہیں سکا ہے، تو اس کا یہ جو انعام ہے وہ بعد میں انشاءاللہ حاصل کرے گا۔ اور جو تیسری پوزیشن ہے جس نے حاصل کی ہے، وہ ہے فاطرہ منظور۔ یہ بچی سنگمرگ میں رہتی ہے، تو اس سے ہم نے کل کال کی تھی، مگر کچھ حالات ناساز ہونے کی وجہ سے اس نے معذرت کی ہے، تو اس کا انعام انشاءاللہ ہم اس کو انشاءاللہ پارسل کریں گے اللہ کے فضل سے۔ اب جس نے دوسری پوزیشن حاصل کی ہے، تو وہ اسی درسگاہ کی بیٹی ہے، جس نے اسی درسگاہ میں پہلے پڑھا ہے اور آج اس وقت الکلیۃ السلفیہ للبنات میں زیر تعلیم ہے، اور ہمارے محترم دوست کی بہن بھی ہے، محترم مہراج الدین گڈو السلفی صاحب کی بہن، وہ ہے رمیسا اقبال، اور وہ آپ کی اس وقت معلمہ بھی ہیں، آپ کو درس دیتی ہیں یہاں پر۔ رمیسا اقبال جس نے ماشاءاللہ، حاصل کی ہے۔ اللہ اکبر۔ اور یہ بھی آپ یاد رکھیے، اگر ہم نے 60 سوال نکالے، ہے نا، 58 کا جواب اس نے صحیح دیا ہے۔ اب جو دو سوال ہیں، ان کا بھی جواب، میں نے کہا نا، ہر ایک بچے نے اتنی محنت کی، ہمارے لیے بہت دشوار ہوا فرسٹ، سیکنڈ، تھرڈ نکالنا۔ تو اللہ تعالیٰ اس کو دن دگنی رات چگنی ترقی دے اور اپنے مقصد میں کامیاب کرے۔ تو یہ اپنا انعام محترم جاوید احمد نجار السلفی سے انشاءاللہ حاصل کرے گی۔ محترم جاوید احمد نجار صاحب۔ جزاکم اللہ خیر۔ اب جو فرسٹ پوزیشن ہے، وہ بھی ہمارے درسگاہ کی بیٹی ہے، یہاں پر زیر تعلیم ہے۔ تقریباً یہاں پر اس نے قریباً 4-5 سال سے یہاں پر تعلیم حاصل کر رہی ہے۔ تو یہ آپ کو معلوم ہونا چاہیے، یہ جو ہم نے ایگزام کیا تھا، اس میں بہت سارے قابل بچے اور بچیاں تھیں۔ کچھ بچیاں ایسی تھی جو الکلیۃ الکلیۃ السلفیہ للبنات سے فارغ ہے۔ الکلیۃ السلفیہ للبنات جو سری نگر میں چل رہا ہے، جمعیت کا ایک بہت بڑا ادارہ ہے۔ تو اس میں زیر تعلیم ہے اور کچھ بچوں نے وہاں سے فراغت حاصل کی ہے اور اپنے لوکل ادارہ، لوکلٹی میں پڑھا بھی رہی ہے۔ اس وقت معلمہ بھی ہے۔ اور کچھ بچے ایسے ہیں جن کو 10 سال، 12 سال، 5 سال، 6 سال، اور کچھ بچے ایسے تھے جن نے الکلیۃ السلفیہ للبنین سے فراغت حاصل کی تھی۔ مگر ان سب بچوں اور بچیوں سے سبقت لیتے ہوئے ہماری اس بچی نے ہمارے اس گاندربل کا نام بھی اور خصوصاً مرکز العلوم الشرعیہ کا نام بھی روشن کرتے ہوئے اس نے فرسٹ پوزیشن حاصل کی ہے اور اس نے 60 سوالوں میں سے قریباً قریباً پورے کے پورے 60 سوالوں کا جواب صحیح لکھا تھا۔ البتہ جب ہم نے پورا دھیان اس پیپر پر مارا تو ایک مارکس ہم نے اس لیے کاٹا ہے، تو میں نے پہلے بھی کہا ہمارے لیے بہت دشوار تھا۔ تو قریباً جو اس نے پہلی پوزیشن حاصل کی ہے، تقریباً 59 سوالوں کے اس نے صحیح جواب دیا ہے، جس کتاب سے ہم نے پیپر، اس کتاب کے حوالے سے۔ تو محترمہ عشرت صدیق وہ یہاں پر آئے گی اور اپنی فرسٹ پوزیشن حاصل کرے گی محترم معراج احمد السلفی سے۔ محترم معراج احمد السلفی صاحب۔ تو جزاکم اللہ خیرا۔ تو آخر پر ہم محترم معراج صاحب کو دعوت دیتے ہیں کہ وہ آپ کو کچھ پند و نصائح سے آپ کو نوازے۔ تو اللہ تبارک و تعالیٰ ہماری آخرت اور دنیا میں بھی ہمیں کامیابی عطا فرمائے اور آخرت میں بھی کامیابی عطا فرمائے اور آپ کو دن دگنی رات چگنی آپ کو ترقی دے۔ اور انشاءاللہ مستقبل قریب ہے، کچھ دنوں کی بات ہے، ایک اور کمپٹیشن نکلنے والا ہے، کوئز کمپٹیشن، جو اعلیٰ سطح پر انشاءاللہ اس درسگاہ کے حوالے سے، معہد اللغۃ العربیہ، اس حوالے سے انشاءاللہ نکلے گا۔ اور I hope کہ جتنے بھی بچے یہاں پر یا بچے آ رہے ہیں، وہ سارے کے سارے اس میں پارٹیسپیٹ کریں گے، سارے کے سارے اس میں پارٹیسپیٹ کریں گے انشاءاللہ۔ وہ اعلیٰ لیول پر ہوگا انشاءاللہ، اور اللہ کے فضل و کرم سے۔ تو محترم معراج صاحب وہ یہاں پر آئیں گے اور کچھ پند و نصائح سے آپ کو انشاءاللہ نوازیں گے۔ محترم معراج صاحب۔ يقول عليه الصلاة والسلام: بلغوا عني ولو آية. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ساروی برونٛٹھ چھِ أسۍ اللہ تعالیٰ سُنٛد اَتھ چیٖزَس پٮ۪ٹھ شُکُر کران کہِ اللہ تعالیٰ دیُت اَسہِ توفیٖق یہِ اَکھ عمل کرنَس، اور تَمہِ پَتہٕ چھِ أسۍ یہِ پَنٕنۍ عزیٖز محترم فاروق احمد پرا صٲبُن تہِ شُکُر گُزار، یِمو زَن یَتھ اَندَر اَسہِ واریاہ تعاوُن کوٚر۔ اللہ تعالیٰ کٔرِن یِمَن جزائے خیر عطا۔ اَتھ سۭتۍ سۭتۍ چھُ یُس زَن حدیث مُبارک تۄہہِ برونٛہہ کَنہِ مےٚ بیان کوٚر، نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان، بلغوا عني ولو آية۔ نبی اکرم صلی اللہ علیہ وسلم سُنٛد یہِ فرمان کہِ تُہۍ واتنٲیِو سا میانہِ طرفہٕ، اگر چھُ تۄہہِ اَکی کَتھِ ہٕنٛز پتہ آسہِ۔ یہِ حدیث یُس زَن چھُ، یہِ حدیث چھُ ہر کٲنٛسہِ مُسلمانَس مُکلف بناوان کُنہِ چیٖزُک۔ سُہ گوٚو کہِ اگر کٲنٛسہِ مُسلمانَس کُنہِ چیٖزٕچ خبر آسہِ، أمِس پٮ۪ٹھ چھِ یہِ ذِمہٕ دٲری بنان، ییٖژاہ أمِس اللہ تعالیٰ ہن استطاعت آسہِ دِژمٕژ، وُسعت آسہِ دِژمٕژ، یہِ واتناوِ یہِ کَتھ نبی اکرم صلی اللہ علیہ وسلم سُنٛد فرمان باقین تام۔ کیٛازِ نبی اکرم صلی اللہ علیہ وسلم فرموو بیٛاکھ اکھ حدیث، فرمووُکھ، الدال علی الخیر کفاعلہ۔ اگر کٲنٛسہِ اِنسانَس نِش کانٛہہ کَتھ واتنایہِ، پَتہٕ یہِ بوزَن وول اَتھ پٮ۪ٹھ عمل کَرِ، أمۍ سٕنٛدِ عمل کرنہٕ پَتہٕ ییٚمِس تام یہِ عمل، یُس زَن یہِ دعوت واتنوو، أمِس شخصَس تہٕ ییٚمِس دعوت دِنہٕ وٲلِس چھُ کُنُے اجر۔ یِہوٚے کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، الدال علی الخیر کفاعلہ۔ کٲنٛسہِ کانٛہہ کَتھ واتناوَن وول، کٲنٛسہِ کُنہِ کَتھِ کُن رہبری، رہنمٲیی کَرَن وول چھُ تِتھَے کٔنۍ، یِتھ کٔنۍ زَن اَتھ پٮ۪ٹھ عمل کَرَن وول چھُ۔ میانہِ طرفہٕ چھُ تۄہہِ سارنٕے، تُہۍ چھِو الحمدللہ یور یِوان، ییٚتہِ چھِو تُہۍ شرعی علوم حٲصِل کران، تۄہہِ چھِ اَتھ اَندَر محنت کَرٕنۍ، اور یہِ چھُ اَکھ سُہ ذٔریعہٕ، ییٚمہِ ذٔریعہٕ أسۍ نبی اکرم صلی اللہ علیہ وسلم سٕنٛدۍ وٲرِث بَنان چھِ۔ کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرموو، انما العلماء ورثة الانبیاء۔ علماء یِم زَن چھِ آسان، چاہے عٲلِم مرد ٲسۍتن یا عالمہ مستورات ٲسۍتن، یِم چھِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ اکھ رشتہٕ پٲٹھۍ۔ حٲصِل کران اَمہِ علمہٕ ذٔریعہٕ۔ اور یِم چھِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ رشتہٕ دار بنان۔ اور اَمہِ پتہٕ چھِ اَسہِ پٮ۪ٹھ یہِ ذمہٕ دٲری بنان کہِ أسۍ تھاوو نہٕ یہِ علم صرف پانس حد کِنۍ۔ گۄڈٕ کرو محنت اَتھ حٲصِل کرنس اندر، خیرکم من تعلم القرآن وعلمہ۔ اور اَمہِ پتہٕ بناوو أسۍ پنٕنۍ نیت صحیح حٲصِل کرنس اندر تہِ، اور بیٚین تام واتناونس اندر تہِ بناوو أسۍ پنٕنۍ نیت صحیح، باقی تہِ ہیٚچھناوو۔ خیرکم من تعلم القرآن وعلمہ۔ اور اَمہِ پتہٕ تھاوو یہِ اُمید کہِ انشاءاللہ اللہ تعالیٰ کرِ اَسہِ سُہ چیٖز، سُہ اجر عطا یُس زن اللہ تعالیٰ ہن اَتھ خٲطرٕ تھوٚومُت۔ زن رسول اللہ صلی اللہ علیہ وسلم فرمو، من سلک طریقا یلتمس فیہ علما سہل اللہ لہ بہ طریقا الی الجنۃ۔ الی الجنۃ۔ اور بیٚیہِ تھاوو یہِ تہِ اُمید کہِ یُس زن اَتھ حدیث اندر بشارت دِژ رسول اللہ صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ سُنٛد ہر کانٛہہ مخلوق، بلکہِ سمندرن اندر چھِ گاڈٕ تہِ آسان أمِس طالب علمس خٲطرٕ یا یُس زن علم ہیٚچھناوَن وول چھُ آسان، أمِس خٲطرٕ چھِ آسان تِم اللہ تعالیٰ ہس دُعا منٛگان، اللہ تعالیٰ ہس زارٕ پار کران۔ گُزٲرِش چھِ یِہے کہِ تُہۍ چھِو یور یِوان، محنت کٔرِو، پٔرِو، یہِ گنٹہٕ یا 2 گنٹہٕ چھِو تُہۍ دِوان اَتھ، اَتھ تُلِو فٲیدٕ، علم ہیٚچھِو اور اَمہِ پتہٕ کٔرِو کوٗشِش پننہِ پننہِ جایہِ، پننِس گرس اندر گۄڈٕ پننہِ پانُک اصلاح، اَمہِ پتہٕ پننہِ گرُک اصلاح کرنٕچ کوٗشِش۔ کیازِ أسۍ چھِ آز حالات وٕچھان یِم تہِ کہِ اللہ تعالیٰ کٔرِن رحم یِم زن سانہِ علاقٕکۍ، بلکہِ تۄہہِ آسہِ پننہِ نظرن یہِ تل پٔتمِس ہفتس اندر یُس زن سُہ ویڈیو اکھ گوٚو وائرل، ییٚتی گاندربلٕکۍ ٲسۍ کینٛہہ لوٗکھ یِمو زن تِم کفریہ کلام کٔرِ، ییٚمہِ سۭتۍ پتہٕ تِمن پتہٕ رجوع تہِ پیوٚو کرُن۔ اکھ نوٚو ویڈیو پیوٚو تِمن کھالُن، یتھ اندر تِمو پننہِ لا علمی ہُنٛد، پننہِ جہالتُک یُس زن اظہار کوٚر۔ اسہِ چھِ امہِ جہالت نِش پنُن اہل و عیال بچاوُن۔ اسہِ چھِ یہِ کوٗشِش کرٕنۍ کہِ اللہ تعالیٰ بچٲیِن، یہِ سون یُس زن اہل و عیال چھُ، سُہ گوٚژھ نہٕ اللہ تعالیٰ بچٲیِن جہنمس اندر گژھُن۔ پانہٕ تہِ کرو کوٗشِش جنت حٲصِل کرنٕچ، اور امہِ پتہٕ یِم زن سٲنۍ رشتہٕ دار آسن، ہمسایہِ آسن، باقی آسن، کوٗشِش کرو یہِ کہِ تِمن تام واتناوو دینِ صحیح تعلیٖم، تاکہِ تِم تہِ واتن، انشاءاللہ أسۍ سٲری واتو جنت الفردوس اندر۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ کٔرِن سٲنۍ محنت قبوٗل، اللہ تعالیٰ دِیِن اَسہِ اجر عظیٖم اَتھ پٮ۪ٹھ، اور بیٚیہِ دِیِن ساروی کھۄتہٕ بوٚڑ چیٖز، اللہ تعالیٰ دِیِن اَسہِ صبر۔ کیٛازِ ییٚلہِ اِنسانَس صبر آسہِ، اَدٕ ہیٚکہِ اِنسان کانٛہہ چیٖز حٲصِل کٔرِتھ۔ اگر اِنسانَن بے صبری ہٲو، تیٚلہِ ہیٚکہِ نہٕ کانٛہہ اِنسان کانٛہہ چیٖز حٲصِل کٔرِتھ کِہیٖنۍ۔ صبر کَرُن اور دوٚیِم چیٖز، اَتھ چیٖز سۭتۍ استقامت تہِ کَرُن اور بیٚیہِ اللہ تعالیٰ ہَس زارٕ پار کَرُن کہِ اَسہِ تہِ بَناو نبی اکرم صلی اللہ علیہ وسلم سٕنٛدیو وٲرِثو اندر وٲرِث۔ اللہ تعالیٰ دِیِن پٔرِتھ تہٕ بوٗزِتھ عمل کرنُک توفیٖق۔ سبحانک اللہم و بحمدک، اشہد ان لا الہ الا انت، استغفرک و اتوب الیک۔ بیٚیہِ چھُس بہٕ وَنان کہِ بہٕ چھُس پننِس عزیٖز سُنٛد، بیٚیہِ یِم زَن باقٕے ذِمہٕ دار ٲسۍ، بیٚیہِ چھِ اَسہِ بالخصوٗص اَکھ بٔچی اَکھ ییٚمی کلاسٕچ نوشیٖن، یِہِنٛدۍ تہِ چھِ أسۍ بَڑٕ شُکُر گُزار کہِ یِمو کٔر اَتھ کمپٹیشن، یُس زَن یہِ کویِز ٲس، اَتھ خٲطرٕ کٔر یِمو سانہِ کھۄتہٕ واریاہ زیادٕ محنت۔ أسۍ ہٮ۪کو نہٕ یِمَن کانٛہہ اجر دِتھ کِہیٖنۍ تہِ، البتہ اللہ تعالیٰ ہَس کَرو دُعا، اللہ تعالیٰ کٔرِن یِہُنٛد دیٖن دُنیا آباد، یِہِنٛدِس علمَس کٔرِن اللہ تعالیٰ برکت، یِہِنٛدِس حلمَس کٔرِن اللہ تعالیٰ برکت، یِہِنٛدِس ایٖمانَس کٔرِن اللہ تعالیٰ برکت۔ بیٚیہِ چھِ یِمَن گَرِ والدہ بٮ۪مار، اللہ تعالیٰ بخشِن شفاء کاملہ عطا، یِمَن تھٲیِن صحت و سلامت، یِہِنٛدِس اہل و عیالَس تھٲیِن صحت و سلامت، اللہ تعالیٰ کٔرِن یِمَن تہِ خیرِ دارین عطا۔ سبحانک اللہم و بحمدک، اشہد ان لا الہ الا انت، استغفرک و اتوب الیک۔ السلام علیکم۔ جزاکم اللہ خیرا و احسن الجزا۔ تہٕ اَمہِ پتہٕ چھُ أسۍ پننِس بٔچی عشرت صدیقس دعوت دِوان، خٲلی 2 مِنٹن یا 3 مِنٹن اندر وَنن یِم کہِ یِمن کوٗتاہ کال گوٚو یَتھ ادارس منٛز، مرکز علوم شریعہ اندر پران اور کِتھ کٔنۍ کٔر یِمو یہِ پوزیشن حٲصِل، تِکیازِ مےٚ ووٚن گۄڈٕنیتھٕے اَتھ ایگزامس منٛز ٲسۍ تِم ٹاپر، تِم بٔچی اَسہِ یِم فارغ ٲسۍ۔ چھِ حظ ٹھیٖک؟ تہٕ انشاءاللہ 2 مِنٹن دِیِو یِم پنُن تعارُف، یِم کَتہِ چھِ روزان، کیٛاہ چھِ کران اور فردر سٹڈیٖز کَتہِ چھِ یِم حٲصِل حظ کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو عشرت صدیق، بہٕ چھَس روزان مسرت آلشہِ۔ تہٕ بہٕ چھَس، مےٚ گٔے لگ بگ 4 ؤری پَران، 2015 پٮ۪ٹھ آیَس بہٕ۔ تہٕ الحمدللہ مےٚ باسیو واریاہ ٹھیٖک، مطلب، ییٚتہِ پَرنٲوۍ سُہ ٹیٖچرو کٔر واریاہ محنت۔ تہٕ الحمدللہ تَتھ سۭتۍ سۭتۍ چھُ آسان تھاوُن یاد کہِ ٹیٖچر چھُ محنت کران تہٕ بَچَس پَزِ 100% کوٗشِش کَرٕنۍ محنت۔ مےٚ ٲس نہٕ زیادٕ غرض کہِ مےٚ یہِ پوزیشن، یہِ اوس نہٕ مےٚ غرض کہِ یہِ اوس اللہ تعالیٰ ترٛاوان۔ مےٚ کٔر زیادٕ اَمہِ موٗجوٗب محنت، میٛانٮ۪ن ٹیٖچرَن گوٚژھ میٛانہِ ذٔریعہٕ سۭتۍ، مطلب، خوشی سۭتۍ فخر گژھُن، اَسہِ پَرنٲیِو، وۄنۍ گوٚژھ کرٛیڈِٹ میلُن۔ یہِ اوس مےٚ ساروی کھۄتہٕ زیادٕ، مطلب، ایم کہِ مےٚ چھِ الحمدللہ مےٚ ہرس پَرناوان، أمِس گژھِ واریاہ خوشی میلٕنۍ، نہ، سانٮ۪ن سٹوٗڈنٛٹَن منٛز چھُ کانٛہہ، ییٚمِس رۄبَن دیُت توفیٖق یہِ کَرُن۔ یہِ اوس مےٚ گۄڈٕنیُک مقصد۔ تَمہِ پَتہٕ اوس مےٚ دوٚیِم رۄبَس پٮ۪ٹھ ترٛوومُت کہِ اللہ تعالیٰ یہِ مےٚ سۭتۍ معاملہٕ کَرِ، بہٕ چھُس آسان اِنشاء اللہ ٹھیٖک، بہٕ چھُس رۄب سٕنٛدِ رضا خٲطرٕ کَران۔ تِکیٛازِ اگر اِنسان ییٚمہِ موٗجوٗب کَرِ محنت کہِ پوزیشن موٗجوٗب، تَمیُک اجر چھُ اللہ صرف دُنیاہَس منٛز دِوان۔ اگر یِم یہِ تھایہِ کہِ اَمہِ موٗجوٗب چھُ محنت کَران، اَمہِ ذٔریعہٕ واتہِ کٲنٛسہِ خیر واتہِ، الحمدللہ، سُہ چھُ روزان ٲخرتَس منٛز تہِ روزِ سُہ اِنشاء اللہ جاری و ساری۔ بیٚیہِ چھَس بہٕ پَرناوان تَتی بٔچِیَن درسگاہ قرآن، عربی تہِ چھِ ہیٚچھناوان تِتھَے کٔنۍ۔ بیٚیہِ یہِ کینٛژھا ییٚتہِ میلان چھُ، سُہ چھَس بہٕ باقیَن تام واتناوان۔ السلام علیکم۔ آپ میں سے کوئی بچی ایسی مت ہے جو والنٹیئرلی یہاں پر آئے گی اور کچھ کہنا چاہتے ہیں آپ سے؟ ہاں، کوئی ہے، کوئی بچی؟ جنہیں انعام حاصل کیا، جنہیں کوشچن حاصل، ان میں سے کوئی والنٹیئر 2-3 منٹ؟ پردے کے حوالے، کسی بھی قسم کے حوالے سے کچھ بھی ہے کوئی؟ چلو بہرحال، اللہ آپ کو جزائے خیر دے۔ تۄہہِ ما چھُ شیخ یِوان منٛز؟ ہاں؟ چلو، اللہ تعالیٰ، تۄہہِ چھُ شیخ یِوان منٛز 2 منٹ۔ چلو، اللہ تعالیٰ دِیِن جزائے خیر۔ I hope اَسہِ چھُ تۄہہِ پٮ۪ٹھ یہِ اُمید، أسۍ چھِ بار بار تۄہہِ وَنان، تِکیٛازِ آز چھُ واریاہ